تیوٗتاہ پزِ أمِس بندس کھوژُن، یوٗتاہ أمِس بچنُک حُکم کرن پروردگار، تیوٗتاہ پزِ أمِس پنُن پان بچاوُن۔ رۄب فرماوان، اگر نہٕ بچٲیِو، ولا تموتن الا وانتم مسلمون۔ گژھکھ کوٚت میانہِ بندہ؟ مرُن چھُے ییٚلہِ مرکھ، بُتھ دیُن لایق گوٚژھُکھ آسُن، فرما بردار گوٚژھُکھ آسُن، وفادار گوٚژھُکھ آسُن۔ ییٚتہِ اگر کانٛہہ گژھِ کھڑا، مولوی صٲب، ژےٚ چھے یہِ خٲمی، مقتدی صٲب، ژےٚ چھے یہِ خٲمی، ژٕ کیٛاہ دِ چھُکھ وٕنکیٚنس پنُن پان کران وعظ و تبلیغس اندر پیش؟ شاید ہٮ۪کہٕ نہٕ بہٕ نٮ۪بر نیٖرِتھ، شاید ہیٚکہِ نہٕ تۄہہِ منٛز کانٛہہ تھوٚد ؤتھِتھ، اگر تۄہہِ منٛز کٲنٛسہِ ونو، مگر رۄب فرماوان، ییٚلہِ اولین و آخرین کرکھ بہٕ جمع، اگر تمہِ دۄہ چون نامہ اعمال اوس سیاہ کار، اگر تمہِ دۄہ چون کردار اوس سیاہ کردار، اگر تمہِ دۄہ نافرمٲنی أنی برونٛہہ کُن پروردگارن، اگر تمہِ دۄہ جُرم اوٚنُے برونٛہہ کُن پروردگارن، اگر تمہِ دۄہ معصیت أنی برونٛہہ کُن پروردگارن، اگر تمہِ دۄہ نافرمٲنی أنی برونٛہہ کُن پروردگارن، رۄب فرماوان، بچاون وول آسی نہٕ کانٛہہ، رۄب فرماوان، پردٕ کرن وول آسی نہٕ کانٛہہ، رۄب فرماوان، سزا نِش محفوظ و مامون کرن وول آسی نہٕ کانٛہہ، سزا نِش دوٗر رٹن وول آسی نہٕ کانٛہہ۔ لہذا کٔرزِ پنُن پان دُنیٲوی زندگی اندر وفادار پیش، وفا شعار پیش، یُتھ نہٕ مرنہٕ پتہٕ پھسکھ۔ تیٚلہِ تھاو یاد، ان بطش ربک لشدید۔ ییٚلہِ رۄب چھُ رٹان، تٔمۍ سٕنٛز پکڑ چھِ خطرناک، پھر چھڑانے والا کوئی نہیں ہوگا، پھر بچانے والا کوئی نہیں ہوگا۔ اگرچہ وہاں پہ بندہ اپنے جرم کا اعتراف کرے گا، اگرچہ وہاں پہ بندہ اپنی معصیت اور نافرمانی کا اعتراف کرے گا، یہِ ونہِ تتہِ، دپہِ، ولو تری اذ المجرمون ناکسو رؤوسہم عند ربہم۔ رۄب فرماوان، ییٚلہِ تُہۍ وٕچھُکھ مجرم آسن پننہِ جرمہٕ کہِ وجہ پنٕنۍ کلہٕ جُکٲیِتھ بۄن کُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن آسہِ جرم برونٛہہ کنہِ، یِم آسن سرنِگو، یِمن آسہِ کلہٕ بۄن کُن، امہِ پتہٕ کرن یِم اعتراف، ربنا ابصرنا وسمعنا۔ اے سانہِ پالن ہار، تِمن کوٹھن توٚگُے از وٕچھُن، تِمن کوٹھن توٚگُے از بوزُن، فارجعنا نعمل صالحا۔ اسہِ سوز واپس، أسۍ کرہو اعمالِ صالح۔ اسہِ سوز واپس، أسۍ بناو فرما بردار۔ اسہِ سوز واپس، أسۍ بناو اوبیڈنٹ۔ اسہِ سوز واپس، أسۍ بناو وفادار۔ اسہِ سوز واپس، أسۍ بناو وفا شعار۔ نعمل صالحا انا موقنون۔ اسہِ گٔے پست یقین، یہِ اسہِ کوٚر تہِ اوس نہٕ رُت، یہِ اسہِ کوٚر تہِ چھُنہٕ نجات دِنہٕ وول۔ اسہِ گوٚو یقین کہِ اسہِ چھُ غلط کوٚرمُت۔ وۄنۍ کرہاو أسۍ رٕژر، وۄنۍ کرہاو أسۍ خیر خواہی، وۄنۍ کرہاو أسۍ فرما بردٲری، وۄنۍ کرہاو أسۍ رٕژٕ کامہِ، وۄنۍ بناو أسۍ تی کرن وٲلۍ یہِ ژٕ حُکم کرکھ۔ مگر رۄب فرماوان، دوبارٕ یی نہٕ، نہ کورِ مٲلۍ سٕے موقعہٕ دِنہٕ، نہ گوٚبرٕ مٲلۍ سٕے موقعہٕ دِنہٕ، نہ امام صٲبس موقعہٕ دِنہٕ، نہ مقتدی صٲبس موقعہٕ دِنہٕ، نہ افسر صٲبس موقعہٕ دِنہٕ، نہ زمیندارس موقعہٕ دِنہٕ، نہ تاجر صٲبس موقعہٕ دِنہٕ، کٲنٛسے یی نہٕ موقعہٕ دِنہٕ۔ یہِ موقعہٕ چھُ اکہِ لٹہِ، اس لیے چھُ رۄب دپان، تُہۍ بٔنِو ذہین، تُہۍ بٔنِو فطین، تُہۍ بٔنِو چالاک، تُہۍ مہٕ بٔنِو تِمن آلون لبیک کرن وٲلۍ، یِم نافرمٲنی ہٕنٛدۍ آلو چھِ، چاہے سُہ خاندرٕ کِس ناوس پٮ۪ٹھ ہش کٲنٛٹ چھا، نۄشہِ کٲنٛٹ چھا، ڈیکوریشن چھا، 10-10 کوینٹل چھا، مٲنٛزِ راتھ چھا، باقٕے باقٕے رسومات چھا، رواجات چھا، داج چھا، دہیج چھا، ڈاوری چھا، فضوٗل خرچی چھا، اسراف چھا، تبذیر چھا، یِمن تمام چیٖزن نِش بٔچِو، بچٲیِو پنُن پان، تیٚلے چھِو تُہۍ مُسلمان۔ مُسلمان چھِ وننٕے تٔمِس، one who submitted your will towards the commands of Almighty Allah، ییٚمۍ رۄب سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ پنٕنۍ نفسٲنی خٲہِش آسہِ سرنڈر کرنٲومٕژ، جُکٲومٕژ، سُے گوٚو مُسلمان۔ أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: التعطر والختان والسواك والنكاح. وقال عليه الصلاة والسلام: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في النصف الباقي، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، شکر و صفاتن، بُزرگی و برتری سان درود و رحمت، درود و عظمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن، بالعموم تہٕ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کٔرۍ أسۍ منٛز دۄہلہِ وٕنکیٚنس حنفیہ جامع مسجد شریف شیخ پورہ بۄن دیلگامس اندر جمع۔ اللہ تعالیٰ کٔرِن سون سمُن پننہِ دربارٕ قبوٗل۔ یِمن دۄشوٕنی گوٚبرن کٔرِن ڈٮ۪کہٕ پوٗرٮ۪ر عطا پروردگار، تہٕ دۄشوٕنی کٔرِن خۄشحال زندگی عطا پروردگار۔ یِم یتھ مجلسہِ اندر مےٚ سان اسہِ سارنٕے کٔرِن پننِس مغفرتس اندر جاے پروردگار، پننِس رحم و کرمس اندر جاے پروردگار۔ آمین۔ اللہ تعالیٰ ہن کٔرۍ أسۍ زٔمیٖن ہٕنٛدِس تتھ ٹُکرس پٮ۪ٹھ وٕنکیٚنس جمع، یۄس ساروی کھۄتہٕ بہتریٖن جاے کٔر بیان کتاب و سنت کہِ حوالہٕ اسلامن، پیغمبر اسلام صلی اللہ علیہ وسلم ہن۔ اسہِ آو وننہٕ، احب البلاد الی اللہ مساجدها۔ تمام جایو منٛز یۄس ساروی کھۄتہٕ بہتریٖن جاے، سۄ چھِ مسجد شریف، یتھ اندر ییٚلہِ انسان اژان چھُ، اژنٕکۍ آداب تہِ چھِ الگ، نیرنٕکۍ آداب تہِ چھِ الگ۔ اسہِ آو وننہٕ کہِ ییٚلہِ تُہۍ اندر أژِو، دٔچھُن کھۄر ژٲنۍزیو، امہِ پتہٕ پٔرۍزیو، اللہم افتح لی ابواب رحمتک۔ اے پروردگار، بہٕ گوس چٲنِس گرس اندر دٲخل، بہٕ چھُسے زارٕ پارٕ کران، دعا منگان۔ پروردگارا، میانہِ خٲطرٕ کھول پننہِ رحمتُک دروازٕ، کھوٗلِن از یِمن دۄشوٕنی خاندانن ہٕنٛدِ خٲطرٕ رحمتُک دروازٕ، ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ رحمتُک دروازٕ۔ مسجد منٛز ییٚلہِ نیران چھُ، اَسہِ چھُ کھووُر کھۄر کڑُن نٮ۪بر۔ امہِ پتہٕ چھُ رۄبس منٛگُن، اللهم إني أسألك من فضلك۔ پروردگارا، بہٕ چھُسے سوال کران، نیران نیران تہِ کٔرۍ زِ مےٚ پنُن فضل عطا، پنُن کرم عطا۔ أسۍ سٲری چھِ زانان کہِ مسجد شریفس منٛز یوٗتاہ وقت أسۍ گُزارو، یہِ چھُ باعث اجر و ثواب۔ مسجد شریفس اندر یُس انسان پنُن لگاو دی پیش کٔرِتھ، پنٕنۍ کنیکٹیوٹی دی پیش کٔرِتھ، پنُن شوق و ذوق دی پیش کٔرِتھ، وننہٕ آو، قیامت گژھِ بپا، ستن انسانن دی پننِس سایس اندر جاے، یتھ جماعتس تہِ کٔرِن پننِس سایس اندر جاے۔ وٕنکیٚنس چھُ فین یلہٕ، وٕنہِ چھِ أسۍ گرمی ہٕنٛدِس ابتدٲیی موسمس منٛز، اور أسۍ چھِ وٕچھان کہِ پھیا پھیا چھِ کران گرمہٕ سۭتۍ۔ وٕنکیٚنس چھُ کرور بوٚد میٖل آفتاب اسہِ نِش دوٗر، مگر ییٚلہِ اکوے میٖل آسہِ آفتاب اسہِ نِش دوٗر، اکوے میٖل، پتہٕ کوٗتاہ عٲرق یِیہِ، اللہ تعالیٰ چھُ بہتر زانان۔ حدیثس منٛز چھُ وننہٕ آمُت، 70 اتھٕ وسہِ تل زٔمیٖنس تل عٲرق، 70 اتھٕ وسہِ زٔمیٖنس تل عٲرق۔ امہِ پتہٕ رٹہِ یہِ عٲرق على قدر أعمالهم، ییٚمِس ییٖژاہ بدعملی آسہِ، اڑٮ۪ن گۄرن تام، اڑٮ۪ن کۄٹھٮ۪ن تام، اڑٮ۪ن تنٮ۪ن تام، اڑٮ۪ن گردنٮ۪ن تام، اڑٮ۪ن متعلق چھُ آمُت، ألجمهم، تِمن کرِ امچی لاکم، امے عٲرقٕچ لاکم پروردگار۔ پروردگار یتھ جماعتس کر رحم۔ آمین۔ مگر ستہِ قٕسم کٮ۪ن انسانن دی امہِ عٲرقہٕ نِش نجات، پننِس سایس اندر دِیکھ جاے۔ تتھ منٛز فرمووُکھ، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ ستہِ قٕسمٕکۍ انسان آسنو تمہِ دۄہ میٲنِس سایس اندر، ییٚمہِ دۄہ نہٕ میانہِ سایہِ بغٲر کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ ومنهم رجل قلبه معلق بالمساجد۔ یِمو ستو منٛز چھُ اکھ سُہ، ییٚمۍ سُنٛد دِل آسہِ مسجد سۭتۍ لٹکِتھ، یُس مسجد سۭتۍ آسہِ پنُن شوق و ذوق پیش کران، پیشن پٔرِتھ آسہِ انتظارس آسان کر واتہِ دِگر، دِگر پٔرِتھ آسہِ بے قرار آسان کر واتہِ شام، شام پٔرِتھ آسہِ انتہٲیی شوق و ذوقس منٛز آسان کر واتہِ کھۄفتن، کھۄفتن پٔرِتھ آسہِ شۄنٛگان، شۄنٛگنہٕ پتہٕ آسہِ بیٚیہِ گژھان وقتس پٮ۪ٹھ بیدار، فجر نماز تہِ آسہِ یتھ مسجد اندر ادا کران۔ یِمن ستن منٛز چھُ اکھ سُہ، ییٚمِس مسجد سۭتۍ آسہِ لگاو، أمِس دی اللہ تعالیٰ پننِس سایس اندر جاے۔ اوے چھِ أسۍ تہِ پسند کران کہِ نکاح گوٚژھ گژھُن مسجد منٛزٕے، کیازِ دُنہِکیو تمام مقاماتو منٛز چھِ افضل تریٖن جاے، سۄ گٔے مسجد شریف۔ ییٚلہِ أسۍ مسجد شریفس منٛز چھِ نکاح کران، اگرچہِ یہِ کمپلسری چھُنہٕ کینٛہہ، اگرچہِ أسۍ امہِ خٲطرٕ چھِنہٕ آمٕتۍ ریسپانسِبل ٹھہراونہٕ کینٛہہ، نہیں جی، آپ کے لیے لازمی ہے، ضروری ہے کہ آپ کو اپنا نکاح، اپنی بیٹی کا نکاح، اپنے بیٹے کا نکاح مسجد میں لازمی کرنا ہے۔ اگرچہِ أسۍ امہِ خٲطرٕ چھِنہٕ کمپلسری پنُن پان لبان کینٛہہ، لازمی پنُن پان لبان کینٛہہ، ضروٗری پنُن پان لبان کینٛہہ، مگر مُسلمان آسنہٕ کہِ حیثیت چھِ أسۍ امہِ پتہٕ تہِ پسند کران، نہ سا أسۍ کرو مسجد منٛزٕے۔ اکھ گژھو أسۍ تتھ جایہِ اجر و ثواب لگ بگ، یۄس ساروی کھۄتہٕ بہتریٖن جاے کٔرٕکھ بیان کران، بیٚیہِ بچو أسۍ تِمو بدعاتو نِش، خرافاتو نِش، اختلاط نِش، رسوماتو نِش، رواجاتو نِش، یِمو وٕنکیٚنس سوسایٹی چھُ گیراو کوٚرمُت۔ کوٗتاہ تہِ آسہِ دیٖندٲری ہُنٛد دعویٰ، مگر چھُنہٕ زیادٕ بچان انسان کینٛہہ۔ مختلف معاملاتن ہُنٛد شکار چھُ گژھان، یِم زن نافرمٲنی ہٕنٛدۍ چیٖز چھِ، یِم زن معصیتٕکۍ چیٖز چھِ، یِم زن بغاوتٕکۍ چیٖز چھِ، یِم زن بدعاتن پٮ۪ٹھ دلالت کران، یِم زن خرافاتن پٮ۪ٹھ دلالت کران، یِم زن رواجاتن پٮ۪ٹھ دلالت کران۔ ییٚلہِ زن اسہِ وننہٕ چھُ آمُت خطبہ نکاحس اندر کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، تُہۍ چھِو مُسلمان، تہٕ مُسلمان چھُنہٕ یِمن چیٖزن آسن روادار۔ مُسلمانس کیٛاہ چھِ تعلیٖم؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ، یہِ چھُ خطبہ نکاح۔ مُسلمانس وننہٕ یِوان، ڈایریکشن دِنہٕ یِوان، خطبہٕ برونٛٹھ، خطبہٕ پتہٕ، نکاح برونٛٹھ، نکاح پتہٕ، نکاح وِزِ کیُتھ گژھکھ ژٕ آسُن، ژےٚ کُس کردار گژھی آسُن، ژےٚ کُس گُفتار گژھی آسُن، ژےٚ کُس رفتار گژھی آسُن۔ لوٗکھ ونن یپٲرۍ پٔکِو، لوٗکھ ونن یپٲرۍ پٔکِو، لوٗکھ ونن یہِ کٔرِو، لوٗکھ ونن یہِ کٔرِو، ہُہ چیٖز تہِ گژھِ آسُن، یہِ چیٖز تہِ گژھِ آسُن، لوٗکھ ونن۔ مگر ژٕ چھُکھ مُسلمان۔ ییٚلہِ ژٕ مُسلمان چھُکھ، ژٕ کیٛاہ کرکھ؟ اتقوا اللہ حق تقاتہ۔ ژٕ کھوٗژِ پننِس رۄبس۔ دُنیہکِس آلوس کُن ژٕ کن تھٲیزِ نہٕ۔ اگر ژےٚ دُنیہُک مونُتھ، تیٚلہِ گژھکھ ژٕ ڈیٹریک، تیٚلہِ گژھکھ ژٕ ڈیویٹ، تیٚلہِ گژھکھ ژٕ، اللہ بچٲیِن، معصیتُک شکار، تیٚلہِ گژھکھ ژٕ گۄنہُک مرتکب، تیٚلہِ گژھکھ ژٕ نافرمٲنی اندر مبتلا۔ مگر ژٕ تھٲیزن دُنیا تابع، ژٕ تھٲیزن پنُن رشتہٕ تابع، ژٕ تھٲیزن پنُن ہمسایہِ تابع، ژٕ تھٲیزن پنُن کلیگ تابع، ژٕ تھٲیزن پنُن یار تابع، ژٕ تھٲیزن پنُن دوست تابع، ژٕ تھٲیزن پنُن ہمسایہِ تابع۔ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن پنُن پان تہِ تھٲیزِ تابع۔ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن تی کٔرزِ خاندرٕ وِزِ، خاندرٕ برونٛہہ، خاندرٕ پتہٕ، یتھ پرمِشن، یتھ اجازت، یتھ نہٕ تہِ کرکھ، یہِ نافرمٲنی اندر، یہِ چھُے نہٕ تیٚلہِ تقویٰ کینٛہہ۔ تقویٰ گوٚو تی کرُن، یہِ رۄبن کرنُک اجازت دیُن۔ تقویٰ گوٚو تمہِ نِش بچُن، ییٚمہِ نِش بچنُک حُکم کوٚر پروردگارن۔ یہِ چھُ درٛامُت وقا منٛز۔ وقا گوٚو بچنا، اپنے آپ کو ان تمام چیزوں سے محفوظ و مامون کرنا۔ یِم چیٖز حرام کٔرۍ رۄبن، یِم چیٖز ناجٲیز دِتۍ اسلامن قرار، یِم چیٖز ناجٲیز دِتۍ قرار پیغمبر اکرم صلی اللہ علیہ وسلم۔ یِہوٚے چھُ کامیٲبی ہُنٛد راز، تقوہٕے چھُ کامیٲبی ہُنٛد راز۔ یِہوٚے چھُ تۄہہِ تہٕ مےٚ گوٗج دِنہٕ آمٕژ خطبہ نکاحس اندر ژوروٕنی آیاتن منٛز، اتقوا اللہ حق تقاتہ۔ تُہۍ کھوٗژِو پننِس رۄبس، تُہۍ کھوٗژِو نہٕ دُنیاہس کینٛہہ۔ اگر دُنیاہس تُہۍ کھوٗژِو، مُمکِن چھُ تیٚلہِ ہیٚکہِ تُہۍ غلط گٔژھِتھ، مُمکِن چھُ تیٚلہِ ہیٚکہِ تُہۍ نافرمٲنی گٔژھِتھ۔ مگر شیخ نور الدین چھُ ونان، سٲری پٔرِو رحمت اللہ، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کونہٕ جِن تہٕ اِنسان۔ ییٚلہِ تُہۍ رۄبس کھوٗژِو، تُہۍ ہسا کٔرِو تیٚلہِ کامیاب پنُن پان پیش، کامران پنُن پان پیش۔ تیٚلہِ گٔژھِو تُہۍ پرٛٮ۪تھ قدمس پٮ۪ٹھ سکسیسفل پنُن پان لبن۔ تیٚلہِ گٔژھِو تُہۍ آنریبل پنُن پان لبن۔ تیٚلہِ گٔژھِو تُہۍ عزت و وقار لبن۔ یۄس یہِ وٕنکیٚنس حالت چھِ، یہِ چھِ اوے موٗجوٗب أسۍ چھِ بے ڈر، أسۍ چھِنہٕ رۄبس کھوژان۔ مگر رۄب دپان خطبہ نکاح کِس گۄڈنِکسٕے آیس منٛز یِمن کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، اتقوا اللہ حق تقاتہ، تُہۍ کھوٗژِو پننِس۔ کوٗتاہ کھوٗژِو؟ یوٗتاہ تٔمۍ سٕنٛدِ کھوژنُک حق، یوٗتاہ سُہ کھوژناوان چھُ پننِس بندس، تیوٗتاہ پزِ أمِس بندس کھوژُن۔ یوٗتاہ أمِس بچنُک حُکم کران پروردگار، تیوٗتاہ پزِ أمِس پنُن پان بچاوُن۔ رۄب فرماوان، اگر نہٕ بچٲیِو، ولا تموتن الا وانتم مسلمون۔ گژھکھ کوٚت میانہِ بندہ؟ مرُن چھُے ییٚلہِ مرکھ، بُتھ دیُن لایق گوٚژھُکھ آسُن، فرما بردار گوٚژھُکھ آسُن، وفادار گوٚژھُکھ آسُن۔ ییٚتہِ اگر کانٛہہ گژھِ کھڑا، مولوی صٲب، ژےٚ چھے یہِ خٲمی، مقتدی صٲب، ژےٚ چھے یہِ خٲمی، ژٕ کیٛاہ دِ چھُکھ وٕنکیٚنس پنُن پان کران وعدٕ تبلیغس اندر پیش؟ شاید ہٮ۪کہٕ نہٕ بہٕ نٮ۪بر نیٖرِتھ، شاید ہیٚکہِ نہٕ تۄہہِ منٛز کانٛہہ تھوٚد ؤتھِتھ، اگر تۄہہِ منٛز کٲنٛسہِ وَنو۔ مگر رۄب فرماوان، ییٚلہِ اولین و آخرین کرکھ بہٕ جمع، اگر تمہِ دۄہ چون نامہ اعمال اوس سیاہ کار، اگر تمہِ دۄہ چون کردار اوس سیاہ کردار، اگر تمہِ دۄہ نافرمٲنی أنی برونٛہہ کُن پروردگارن، اگر تمہِ دۄہ جُرم اوٚنُے برونٛہہ کُن پروردگارن، اگر تمہِ دۄہ معصیت أنی برونٛہہ کُن پروردگارن، اگر تمہِ دۄہ نافرمٲنی أنی برونٛہہ کُن پروردگارن، رۄب فرماوان، بچاون وول آسی نہٕ کانٛہہ، رۄب فرماوان، پردٕ کرن وول آسی نہٕ کانٛہہ، رۄب فرماوان، سزا نِش محفوظ و مامون کرن وول آسی نہٕ کانٛہہ، سزا نِش دوٗر رٹن کرن وول آسی نہٕ کانٛہہ۔ لہذا کٔرزِ پنُن پان دنیاوی زندگی اندر وفادار پیش، وفا شعار پیش۔ یُتھ نہٕ مرنہٕ پتہٕ پھسکھ، تیٚلہِ تھاو یاد، إن بطش ربك لشديد۔ ییٚلہِ رۄب چھُ رٹان، تٔمۍ سٕنٛز پکڑ چھِ خطرناک، پھر چھڑانے والا کوئی نہیں ہوگا، پھر بچانے والا کوئی نہیں ہوگا۔ اگرچہ وہاں پہ بندہ اپنے جرم کا اعتراف کرے گا، اگرچہ وہاں پہ بندہ اپنی معصیت اور نافرمانی کا اعتراف کرے گا، یہِ ونہِ تتہِ، دپہِ، ولو ترى إذ المجرمون ناكسو رؤوسهم عند ربهم۔ رۄب فرماوان، ییٚلہِ تُہۍ وٕچھُکھ مجرم آسن پننہِ جرمہٕ کہِ وجہ پنٕنۍ کلہٕ جُکٲیِتھ بۄن کُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن آسہِ جرم برونٛہہ کنہِ، یِم آسن سرنِگو، یِمن آسہِ کلہٕ بۄن کُن، امہِ پتہٕ کرن یِم اعتراف، ربنا أبصرنا وسمعنا۔ اے سانہِ پالن ہار، تِمن کوٹھن توٚگُے آز وٕچھُن، تِمن کوٹھن توٚگُے آز بوزُن، فارجعنا نعمل صالحا۔ اسہِ سوز واپس، أسۍ کرہو اعمالِ صالح۔ اسہِ سوز واپس، أسۍ بناو فرما بردار۔ اسہِ سوز واپس، أسۍ بناو اوبیڈنٹ۔ اسہِ سوز واپس، أسۍ بناو وفادار۔ اسہِ سوز واپس، أسۍ بناو وفا شعار۔ نعمل صالحا إنا موقنون۔ اسہِ گٔے پست یقین، یہِ اسہِ کوٚر تہِ اوس نہٕ رُت، یہِ اسہِ کوٚر تہِ چھُ نجات دِنہٕ وول۔ اسہِ گوٚو یقین کہِ اسہِ چھُ غلط کوٚرمُت۔ وۄنۍ کرہاو أسۍ رٕژر، وۄنۍ کرہاو أسۍ خیر خواہی، وۄنۍ کرہاو أسۍ فرما بردٲری، وۄنۍ کرہاو أسۍ رٕژٕ کامہِ، وۄنۍ بناو أسۍ تی کرن وٲلۍ یہِ ژٕ حُکم کرکھ۔ مگر رۄب فرماوان، دوبارٕ یی نہٕ، نہ کورِ مٲلۍ سٕے موقعہٕ دِنہٕ، نہ گوٚبرٕ مٲلۍ سٕے موقعہٕ دِنہٕ، نہ امام صٲبس موقعہٕ دِنہٕ، نہ مقتدی صٲبس موقعہٕ دِنہٕ، نہ افسر صٲبس موقعہٕ دِنہٕ، نہ زمیندارس موقعہٕ دِنہٕ، نہ تاجر صٲبس موقعہٕ دِنہٕ، کٲنٛسے یی نہٕ موقعہٕ دِنہٕ۔ یہِ موقعہٕ چھُ اکہِ لٹہِ، اس لیے چھُ رۄب دپان، تُہۍ بٔنِو ذہین، تُہۍ بٔنِو فطین، تُہۍ بٔنِو چالاک، تُہۍ مہٕ بٔنِو تِمن آلون لبیک کرن وٲلۍ، یِم نافرمٲنی ہٕنٛدۍ آلو چھِ، چاہے سُہ خاندرٕ کِس ناوس پٮ۪ٹھ ہشہِ کٲنٛٹ چھا، نۄشہِ کٲنٛٹ چھا، ڈیکوریشن چھا، 10-10 کوینٹل چھا، مٲنٛزِ راتھ چھا، باقٕے باقٕے رسومات چھا، رواجات چھا، داج چھا، دہیج چھا، ڈاوری چھا، فضوٗل خرچی چھا، اسراف چھا، تبذیر چھا، یِمن تمام چیٖزن نِش بٔچِو، بچٲیِو پنُن پان، تیٚلے چھِو تُہۍ مُسلمان۔ مُسلمان چھِ وننٕے تٔمِس، one who submitted your will towards the commands of Almighty Allah، ییٚمۍ رۄب سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ پنٕنۍ نفسٲنی خٲہِش آسہِ سرنڈر کرنٲومٕژ، جُکٲومٕژ، سُے گوٚو مُسلمان۔ مُسلمان چھُنہٕ صرف ناوٕے یوت کینٛہہ، مُسلمان چھُ اکہِ عظیٖم کردارُک ناو، مُسلمان چھُ اکہِ عظیٖم گُفتارُک ناو، مُسلمان چھُ اکہِ عظیٖم رفتارُک ناو۔ مُسلمانس نِش چھُ یونیک کریکٹر، مُسلمان چھُ among all the people unique دِوان پنُن کریکٹر پیش کٔرِتھ۔ لہذا بٔنِو تُہۍ خاندرس پٮ۪ٹھ تہِ یونیک کریکٹر پیش کرن وٲلۍ۔ گٔژھتن دُنیا ناراض، تُہۍ کٔرزیو نہٕ دُنہِکہِ ناراضگی ہُنٛد غم کینٛہہ۔ ناراض گژھِ نہٕ گژھُن پروردگار، ناراض گژھِ نہٕ گژھُن اسہِ معبوٗدِ برحق، ناراض گژھِ نہٕ گژھُن مسجوٗدِ برحق، نافرمٲنی گژھِ نہٕ گژھٕنۍ جناب نبی برحق صلی اللہ علیہ وسلم سٕنٛز۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ دوٚیمِس آیس منٛز چھُ پتہٕ کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن رۄب ونان، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها۔ اے از بۄن دیالہٕ گام کیو، اے از منٛز دہر کیو رشتہٕ جوڑن والیو، تُہۍ چھِو ییٚمہِ رشتہٕ جوڑنہٕ برونٛٹھ تہِ ٲسمٕتۍ رشتہٕ دارٕے۔ یہِ کیٛاہ ونان؟ قرآن ونان۔ ییٚمہِ رشتہٕ برونٛٹھ تہِ ٲسِو تُہۍ، کیٛازِ ٲسِو رشتہٕ دار؟ تۄہہِ چھُ مول تہِ کُنُے، تۄہہِ چھُ موج تہِ، تُہۍ چھِو مےٚ کٔرمٕتۍ أکسٕے نفسس نِش پٲدٕ، سُہ گوٚو آدم علیہ الصلوۃ۔ آدم صٲبس نِش چھِ کٔرمٕژ مےٚ أمۍ سٕنٛز جورٕ پٲدٕ، تٔمِس چھِ ونان حوا علیہ السلام۔ کیٛاہ چھِس ونان؟ حوا علیہا السلام۔ گۄڈٕنیُک رشتہٕ کُس چھُ وۄنۍ دُنیاہس منٛز آمُت، یُس زن سوزنہٕ چھُ آمُت؟ دۄن بٲژن ہُنٛد رشتہٕ۔ گۄڈٕنیُک رِشتہٕ چھُنہٕ مٲلِس ماجہِ ہُنٛد رِشتہٕ، گۄڈٕنیُک رِشتہٕ چھُنہٕ بٲیِس بیٚنہِ ہُنٛد رِشتہٕ، گۄڈٕنیُک رِشتہٕ چھُنہٕ پیٚترٕ سُنٛد، مامہٕ سُنٛد، ماسٕے سُنٛد، پۄپھٕے سُنٛد رِشتہٕ۔ گۄڈٕنیُک رِشتہٕ کُس چھُ؟ گۄڈٕنیُک رِشتہٕ چھُ آمُت مٲلِس تہٕ ماجہِ ہُنٛد، مگر مول تہٕ موج برونٛٹھ چھِ یِم گۄڈٕنیتھ زٕ بٲژ۔ مول تہٕ موج برونٛٹھ کیٛاہ چھِ یِم گۄڈٕنیتھ؟ گوٚو گۄڈٕنیُک رِشتہٕ چھُ دۄن بٲژن ہُنٛد آمُت کائناتس منٛز پیش، کائناتس منٛز پیش کرنہٕ۔ اتھ سۭتۍ چھِ اہمیت اتھ رِشتس۔ اوے آو وننہٕ، ییٚلہِ یہِ رِشتہٕ کٔرِو، یہِ کٔرۍزیو تقوی کِس بُنیادس پٮ۪ٹھ، خوفِ خدا کِس بُنیادس پٮ۪ٹھ، اسلام کِس بُنیادس پٮ۪ٹھ، دیندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ اتھ منٛز تھٲیزیو ملحوظ، یہِ ہسا چھُ اکہِ خاندانٕچ بُنیاد۔ اور ییٚلہِ یہِ دیٖن کِس بُنیادس پٮ۪ٹھ آسہِ، تیٚلہِ پکہِ یہِ خاندان دیندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ برونٛٹھ۔ اگر یہِ، اللہ بچٲیِن، اللہ بچٲیِن، دیٖنس منٲفی اوس، تیٚلہِ چھُ ونان شٲعر، خشت اول چوں نہد معمار کج، تا ثریا می‌رود دیوار کج۔ اگر یہِ دیوارٕچ گۄڈٕنِچی سیٖر گٔے غلط، تیٚلہِ کھٲلتون یہِ دیوار ثریا تارکس تام۔ مگر ییٚلہِ گۄڈٕنِچی سیٖر آسہِ غلط، حجر ژلہِ نہٕ، حجر ژلہِ نہٕ، حجر روزِ برابر ثریا تارکس تام۔ یہ ایک خاندان کی بنیاد ہوتی ہے، لہذا اس بنیاد کو ملحوظ رکھتے ہوئے آپ کو دین کا پاس و لحاظ رکھنا لازمی اور ضروری بنتا ہے۔ دینداری ہونی اس رشتے میں لازمی اور ضروری قرار دی گئی ہے۔ کیازِ؟ شکل و صورت چھِ عارضی، مال و دولت چھُ عارضی، حسب و نسب چھُنہٕ معیار کینٛہہ۔ اگرچہ یہِ رشتہٕ جوڑنس منٛز چھِ ژور کریکٹر۔ کٔژ کریکٹر؟ لمالہا۔ اکھ کریکٹر چھُ وٕچھان أمِس کورِ ہُنٛد مال، نمبر 1۔ ولجمالہا۔ بیٛاکھ کریکٹر چھُ وٕچھان أمۍ سٕنٛز خوٗبصوٗرتی، تٔمِس گژھِ خوٗبصوٗرتی آسٕنۍ۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، ولحسبہا۔ ترٛیٚیِم کریکٹر چھُ وٕچھان أمۍ سُنٛد حسب و نسب، بڑِ خاندانٕچ چھا۔ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم، ولدینہا۔ ژوٗرِم چھِ دیندٲری وٕچھان۔ کیٛاہ چھِ وٕچھان؟ دیندٲری۔ اور ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، مشور چھُ اسلام دِوان، مشور چھُ پیغمبر اسلام دِوان صلی اللہ علیہ وسلم۔ ولدینہا، بہٕ چھُسے ونان، ییٚلہِ ژٕ دیٖن دِکھ ترجیح منٛز، فاظفر بذات الدین، تیٚلہِ دیٖزِ ترجیح منٛز ژٕ دیٖن۔ ییٚلہِ ژٕ دیٖنس دِکھ ترجیح، تربت یداک، چٲنۍ اتھٕ کرِ خاک آلوٗد پروردگار۔ سُہ کیٛاہ گوٚو؟ ژےٚ کری برکت نکاحس منٛز عطا ذاتِ پاکہِ حضرتِ۔ گوٚو واضح گٔے کتھ، آسان لفظن منٛز چھُس بہٕ سمجھاوان۔ نہ چھِ رسم دِوان نکاحس برکت، نہ چھُ فیشن دِوان نکاحس برکت، نہ چھُ خوٗبصوٗرتی دِوان نکاحس برکت، نہ چھُ حسب و نسب دِوان نکاحس برکت، نہ چھُ مال و دولت دِوان نکاحس برکت۔ فاظفر بذات الدین تربت یداک۔ ییٚلہِ تُہۍ دیٖنس دِیِو ترجیح، تُہنٛدۍ اتھٕ کرِ خاک آلوٗد پروردگار، تیٚلہِ دِیِو نکاحٕچ برکت ذاتِ پاکہِ حضرتِ اللہ۔ دۄشوٕنی خاندانن اگر پرٛژھو، محمد شفیع صٲبس اگر پرٛژھو، غلام نبی صٲبس اگر پرٛژھو، دپوس، تُہۍ چھِوا نکاحس برکت یژھان؟ دۄشوے تُلن اتھ تھوٚد، اہن حظ، أسۍ چھِ برکت یژھان۔ یژھان چھِنا؟ آ۔ مگر یہِ کتھ بُنیادس پٮ۪ٹھ چھِ؟ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ۔ ییٚلہِ تُہۍ دیٖن کورِ مول تہِ تھایہِ ملحوٗظ، گوٚبرٕ مول تہِ تھایہِ ملحوٗظ، رسم کٔرِو دۄن دۄہن، پتہٕ آسہِ نہ ہورٕ رٲضۍ کانٛہہ، نہ یورٕ رٲضۍ کانٛہہ، نہ آسہِ پِتٕر رٲضۍ، نہ آسہِ ماسوٗر رٲضۍ، نہ آسہِ ہمساے رٲضۍ، نہ آسہِ رشتہٕ دار رٲضۍ۔ مگر اگر تُہۍ دیٖن اپنٲیِو، رۄب تہِ رٲضۍ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز فرما بردٲری تہِ، دُنیا تہِ الحمدللہ خۄش تہٕ خۄشحال۔ دُنیا گٔژھتن یا مت گٔژھتن، أسۍ گژھو نہٕ دُنیا بُزۍ گژھٕنۍ کینٛہہ، کیازِ اَسہِ چھُ اسلام رۄبن دیُتمُت۔ سٲنۍ زندگی چھِ رب چاہے زندگی، سٲنۍ زندگی چھَنہٕ من چاہے زندگی کینٛہہ۔ سانہِ زندگی چھُ کوڈ آف کنڈکٹ آلویز، سانہِ زندگی چھِ اکھ ڈائریکشن اکھ، اکھ انسٹرکشن اکھ۔ اَسہِ چھُنہٕ تَمہِ ڈائریکشن نٮ۪بر نیرُن کینٛہہ۔ اگر أسۍ تَمہِ ڈائریکشن نٮ۪بر درٛایہِ، سۄے گٔے وایلیشن، سۄے گٔے بغاوت۔ اور ییٚمۍ قومن بغاوت کٔر، سُہ قوم گوٚو ییٚتہِ تہِ ناکام، سُہ قوم چھُ تَتہِ تہِ ناکام۔ رۄب فرماوان، وَأَخَذْنَاهُمْ بِذَنْبِهِمْ، یِمو نافرمٲنی کٔر، میں نے ان کو پکڑا ان کے گناہوں کے سبب، اور پھر میں نے ان کو وہ عذاب دے دیا جو تاریخ میں اس وقت بھی سنہرے حروف میں آپ کو نظر آ رہا ہے، لیکن آپ نے ان تمام عذاب کو دیکھ کے اپنے آپ کو شاید وہ سبق نہ دیا، یُس سبق امہِ نِش اللہ تعالیٰ چھُ یژھان تۄہہِ تہٕ مےٚ دیُن۔ نافرمٲنی یِمو یِمو کٔر، تِم کٔرۍ اللہ تعالیٰ ہن عذابس منٛز گرفتار۔ رۄب فرماوان، تُہۍ کٔرۍزیو نہٕ دیٖن نٮ۪بر، دیٖن الگ اتھ خاندرٕ کِس موقعس پٮ۪ٹھ کینٛہہ۔ دیٖنس دیٖزیو تُہۍ ترجیح۔ دیٖندارسٕے آسہِ پتہ نکاح کیٛاہ گوٚو۔ ییٚلہِ تُہۍ دیٖندار لڑکہٕ کٔرِہُن پسند، تٔمِس آسہِ پتہ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، کُس چھُ اصل، کُس چھُ اصل؟ حنفی، شافعی، مالکی، حنبلی، یِم گٔے پنٕنۍ پنٕنۍ ناو۔ مگر تتہِ چھُ آمُت وننہٕ، مسلمانو منٛز کُس چھُ اصل؟ خیرکم لأہلہ، خیرکم لأہلہ۔ مسلمانو منٛز گوٚو سُہ اصل یُس پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ یہِ آسہِ دیٖندارس پتہ۔ گرٕ واجنہِ سۭتۍ پٔکۍ زِ وۄنۍ رُت۔ وۄنۍ ییٚلہِ گرٕ واجِنۍ کٔرٕے، وۄنۍ کٔرٕے یہِ سُنت جان ژےٚ گرٕ واجِنۍ عطا پروردگارن۔ کٔمِس کٔرٕن عطا؟ میٲنِس عارف گوٚبرس۔ عارف گوٚبرس آو وننہٕ، خیرکم، تیٚلہِ چھُکھ ژٕ بہتر ییٚلہِ ژٕ وۄنۍ گرٕ واجنہِ سۭتۍ رُت آسکھ۔ کوٗتاہ رُت؟ ان من خیارکم احسنکم اخلاقا۔ تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتر سُہ یُس با اخلاق آسہِ۔ کیٛاہ آسہِ؟ با اخلاق۔ مگر یہِ اخلاق زن آسہِ مردٕ سُنٛد چیک کرُن، یہِ کتہِ کٔرِو؟ فرمووُکھ، یہِ اخلاق کٔرۍزیو أمۍ سٕنٛزِ گرٕ واجنہِ نِش چیک۔ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ مےٚ سۭتۍ رُت، تیٚلہِ دٔپۍزیو، یہِ مسلمان مرد چھُ با اخلاق۔ اگر گرٕ واجنہِ دوٚپ، یہِ اوس برونٛٹھمِس صفس نٮ۪ماز پران، نٮ۪ماز پٔرِتھ اوس یِوان، نوٗن اگر کم پہم آسہِ، لیٚدٕر اگر کم پہم آسہِ، بتس اگر اورٕ یورٕ آسہِ گوٚمُت، یہِ اوس مےٚ لیٚکھٕ ژاران، ادٕ چھُ أمِس ریش، ادٕ چھُ یہِ برونٛٹھمِس صفس، مگر أمِس چھُ اسلام ونان با اخلاق چھُکھ نہٕ۔ اخلاق چھُے تیٚلہِ کٲمِل ییٚلہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ یوٗتاہ رُت اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ٲسۍ 12 نکاح ٹوٹل، نو ٲسۍ ایٹ اے ٹایم، نو ٲسۍ ایٹ اے ٹایم۔ نون ٲسۍ دِگرٕ پتہٕ گژھان نظر دِنہِ جناب نبی برحق صلی اللہ علیہ وسلم۔ سارے ماجہِ کرن بیان، ییٚلہِ اسہِ نِش ٲسۍ تشریف مبارک انان، ییٚلہِ اسہِ نِش ٲسۍ پنٕنۍ ذاتِ مبارک پیش کران، نو ؤنی 12 ؤنی ماجن سۭتۍ ٲسۍ یہِ کردار کران، یہِ اخلاق مبارک کران پیش۔ اگر کانٛہہ موج آسہِ ہے امہِ دۄہ کمزور، تٔمۍ آسہِ ہے نہٕ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ بانہٕ ہیوٚکمُت چھٔلِتھ، پانے اوس بانہٕ ماجان، بانہٕ صاف کران رسول اللہ صلی اللہ علیہ وسلم۔ اگر 12 ماجو منٛز، نو ماجو منٛز یِم ایٹ اے ٹایم آسہٕ، اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، پانے اوس اوٹ مانٛڈان رسول اللہ صلی اللہ علیہ وسلم۔ گرچہِ کامہِ اوس کران پانہٕ، ژھاوجن اوس دۄد ہٮ۪وان پانہٕ، اوٹ اوس پانہٕ مانٛڈان، بانہٕ ٲسۍ پانہٕ صاف کران، بستر ٲسۍ پانہٕ بچھاوان، کپڑن ٲسۍ پانہٕ تہہ کران، گرچہِ کامہِ منٛز ٲسۍ ہیلپنگ ہینڈ پیش کران چانٮ۪ن تہٕ میانٮ۪ن ماجن، چون تہٕ میون روحٲنی مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ چھُکھ رُت مرد ییٚلہِ پننہِ گرٕ واجنہِ سۭتۍ رُت آسٮ۪کھ۔ اگر گرٕ واجنہِ لیٚکھ ژٲرٕتھ، اگر گرٕ واجنہِ ظُلم کوٚرُتھ، اگر گرٕ واجنہِ زیادتی کٔرٕتھ، ادٕ چھُکھ نٮ۪ماز پران، با اخلاق دیُتُکھ نہٕ قرار اسلامن۔ با اخلاق چھُکھ تیٚلہِ ییٚلہِ پننہِ گرٕ واجنہِ سۭتۍ با اخلاق آسٮ۪کھ۔ ییٚلہِ پننہِ گرٕ واجنہِ سۭتۍ رُت آسٮ۪کھ، تیٚلہِ چھُکھ با اخلاق۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، دیٖنس دیٖزیو ترجیح۔ فرماوان، کوٗر تہِ ییٚلہِ دیٖندار آسہِ، تٔمِس آسہِ پتہ، فرموو محمد رسول اللہ صلی اللہ علیہ وسلمن، میٲنۍ کوٗرِ، پنُن خاندار کٔرزٮ۪ن حتی الوسع رٲضۍ کرنٕچ کوٗشش، پننِس خاندار سٕنٛز کٔرزِ فرما بردٲری۔ اگر خاندار اوسُے ناراض، رۄب بچٲیِن تمہِ نِش، ترٛٮ۪ن شخصن ہٕنٛز نٮ۪مازٕے چھُے نہٕ قبوٗل کران پروردگار۔ اگر زِندٕ تھٲوِ رۄبن، وُنہِ پرو پیشن، پرو نا؟ انشاءاللہ۔ ییٚلہِ پیشن پرو، اکھ خاتوٗن تہِ پرِ پیشن، یہِ پھِرِ سلام۔ اسلام چھُس دپان، نٮ۪مازٕے چھے واپس۔ یہِ چھِ اسلامس کُن رجوع کران، مےٚ کیازِ نٮ۪ماز واپس، مےٚ کیازِ نٮ۪ماز نامنظوٗر؟ أمِس چھُ وننہٕ یِوان، خاوند چھُے ناراض، یوٚتام خاوند چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سنت قبوٗل۔ یہِ چھِ خاندارس ناراضگی کرنس پٮ۪ٹھ عذاب دِوان أمِس خاتوٗنہِ پروردگار۔ یہِ خاتوٗن چھس ونان، پروردگارا، مےٚ کیازِ خاوند ناراض، کتھ پٮ۪ٹھ چھُم ناراض؟ أمِس چھُ وننہٕ یِوان، ژےٚ اوسُے توٚنٛدرس پٮ۪ٹھ ژوٚٹ تہٕ خاوندن کوٚرُے آلو۔ از ونو گیسس پٮ۪ٹھ اوسُے بتہٕ سیُن چاے تہٕ خاوندن کوٚرُے آلو۔ ژےٚ دوٚپُتھ، بہٕ کرٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ مگر اسلام چھُے دپان، ناو گوٚبرا، بتہٕ گژھن کمزور، سیُن گژھن کمزور، چاے ہمساے گٔژھِن کمزور، خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ اگر ژیر لوگُتھ، گنٹس روٗد أڑِس گنٹس خاوند ناراض، ییٖتِس کالس خاوند ناراض، تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ اگر أتھۍ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھُنہٕ کنتھٕے، جنتُک مُشُک تہِ دِیی نہٕ ذاتِ پاکہِ حضرت اللہ۔ یہِ کٔمِس خاتوٗنہِ آسہِ پتہ؟ یہِ آسہِ دیٖندار خاتوٗنہِ پتہ۔ اس لیے دپان اسلام، دیٖنس دیٖزیو ترجیح۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا، با ایمانو کھوٗژِو پننِس رۄبس۔ بیٚیہِ پانہٕ ؤنۍ چھُو نا کٔمۍ شب صٲبن تہٕ غلام نبی صٲبن کمٹمنٹ کٔرمٕژ، ییٚمہِ ساتہٕ یہِ رشتہٕ جوٗڑوٕ، ہلم دٲرِتھ گٔیوٕ أکِس اکھ، پانہٕ ؤنۍ چھُو کمٹمنٹ کٔرمٕژ، ایگریمنٹ کوٚرمُت، قول قرار کوٚرمُت، سُہ کٔرۍزیو برابر، سُہ کٔرۍزیو۔ کیٛاہ چھُو کوٚرمُت؟ داج رٹو نہٕ کینٛہہ، کِنہٕ رٔٹِو؟ رٔٹِوا؟ نہ۔ ریٚتۍ کھنٛڈ چھِ فون کران پتہٕ۔ واریاہ چھِ پران مسجدن منٛز نکاح، مایکن پٮ۪ٹھ نکاح، دپان امہِ ساتہٕ سادگی سان، پتہٕ رٮ۪تھ زٕ رٮ۪تھ گژھان، پتہٕ أمِس کورِ ٹارچر کران، فزیکلی، مارلی، کریکٹرلی، سوشلی، بڑٕ دیٖندٲری ہاوان امہِ ساتہٕ، ییٚمہِ ساتہٕ رۄخصتی آسان، تمہِ ساتہٕ دپان حرام اسہِ پٮ۪ٹھ، نہ سا کھٔزٕر تہِ نہٕ کِہیٖنۍ، نہ سا چایہِ دام تہِ نہٕ کِہیٖنۍ۔ رٮ۪تھ زٕ رٮ۪تھ گُزران، پتہٕ أمِس ہش کران ٹارچر، شِکس لدن ہٕنٛدۍ چھکھ یورٕ کیٛاہ اوٚنُتھ؟ شِکس لدن ہٕنٛدۍ چھکھ LCD اوٚنتھا، بیڈ اوٚنتھا، ترام اوٚنتھا، سۄن اوٚنتھا، چٲنٛدۍ اوٚنتھا؟ نا کورِ مالیا، ژٕ تہِ تھاو یاد، نا گوٚبرٕ مالیا، ژٕ تہِ تھاو یاد، قولوا قولا۔ یہِ پانہٕ ؤنۍ چھُ ایگریمنٹ کوٚرمُت، کمٹمنٹ کوٚرمُت، تہِ کٔرۍزیو برابر۔ قولوا قولا سدیدا، یہِ گوٚو تیٚلہِ کتھ قولِ سدید، ییٚلہِ ترٛےٚ شرط آسنو اتھ منٛز۔ کٔژ شرط؟ بات سچی ہونی چاہیے، بات پکی ہونی چاہیے، بات سیدھی ہونی چاہیے۔ ترٛےٚ چیٖز۔ بات سچی ہونی چاہیے، بات پکی ہونی چاہیے، بات سیدھی ہونی چاہیے۔ ییٚلہِ ونکھ سیوٚد ؤنۍزٮ۪س، اگر رٹُن چھُے أزۍ ؤنۍزٮ۪س، اگر کینٛہہ چھُے ضروٗرت أزۍ ؤنۍزٮ۪س، مگر بہٕ ونے دیٖن، نکاحس چھِ زٕ خرچہٕ۔ کٔژ خرچہٕ؟ اکھ چھے وٹھل، بیٚیہِ چھُے مہر۔ اکھ چھے وٹھل، بیٚیہِ چھُے مہر۔ وٹھل تہِ چھِ کرٕنۍ گوٚبرٕ مٲلسٕے، مہر تہِ چھُ دیُن کٔمِس؟ گوٚبرٕ مٲلسٕے۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ۔ یُس یہِ کورِ مول خرچہٕ چھُ کران، یہِ چھُ أمِس سمٲجی دباو۔ کیٛاہ چھُس؟ Socially pressurise. Socially pressurise کرنہٕ آمُت۔ اسلامن چھُنہٕ أمِس بوج ترٛوومُت، اسلامن چھُنہٕ أمِس بار ترٛوومُت، یہِ چھُ أمِس مےٚ گوٚبرٕ مٲلۍ ترٛوومُت، ژےٚ گوٚبرٕ مٲلۍ ترٛوومُت، ژےٚ سماجن ترٛوومُت، مےٚ سماجن ترٛوومُت أمِس بار۔ أمِس چھُ وننہٕ یِوان، ژےٚ چھُے نہٕ کٕہٕنۍ خرچہٕ، ژےٚ چھے کوٗر دِنۍ بس۔ الٹیمیٹ، یہِ چھُ کٲفی۔ ژےٚ رٔچھِتھ 25، 24، 27 ؤرین کوٗر، ژٕ چھُکھ کرٛیٚہنہٕ مازُک حصہٕ دِوان وٕنکیٚنس گوٚبرٕ مٲلِس۔ أمۍ سٕے چھِ کرٕنۍ یہِ گرٕ بٲژ گرٕ واتنہٕ پتہٕ شُکرانٕچ دعوت۔ أمۍ سٕے چھُ پرٛژھُن کورِ مٲلِس، مےٚ ہسا چھِ آز شُکرانٕچ دعوت۔ یہِ گٔژھ گژھٕنۍ، ییٚلہِ یِمن دۄن بٲژن دِیہِ ہے مُلاقات رۄب، تمہِ پتہٕ سُے گٔیے وٹھل، سُے گٔیو ولیٖمہ۔ یُس یہِ أسۍ برونٛٹھٕے چھِ کران، یہِ گوٚو سالہ۔ اتھ ہٮ۪کو نہٕ وٹھل ؤنِتھ۔ وٹھل چھو پتہ کۄس گٔے؟ رۄخصتی گٔژھ گژھٕنۍ زٕ دۄہ برونٛٹھ۔ زٕ دۄہ برونٛٹھ گٔے رۄخصتی، یِمن دۄن بٲژن دِیاو شرفِ مُلاقات رۄبن۔ کیٛاہ دِژاونکھ؟ شرفِ مُلاقات۔ امہِ پتہٕ گٔژھ دوٚیمہِ دۄہہِ کرٕنۍ دعوت۔ مگر ییٚتہِ چھُ بدل چیٖز، ییٚتہِ چھُنہٕ ترٛٮ۪ن دۄہن کُٹھٕے دِوان أمِس مہرازس۔ پوٚژھ آسُن تہِ گوٚو پوٚزُے، مگر اصل گوٚژھ کرُن گۄڈٕنیتھ اتھ معاملس اندر زٕ دۄہ برونٛٹھ رۄخصتی، یِمن دۄن ییٚلہِ مُلاقاتُک شرف دِیہِ ہا رۄب، تمہِ پتہٕ گوٚژھ مہمان بُلاوُن گرٕ۔ یہِ چھُ اصلی طریٖقہٕ، مگر اس شہر کا نقشہ ہی الٹا نظر آتا ہے۔ اسہِ چھُ غٲرن ہُنٛد طریٖقہٕ، اسہِ چھُنہٕ اتھ سلسلس اندر سنتُک طریٖقہٕ معلوٗم۔ سنتُک طریٖقہٕ چھُ، لڑکس تہٕ لڑکی گژھِ گژھُن گۄڈٕنیتھ مُلاقات، پتہٕ گژھِ بیٚیہِ دۄہ گژھٕنۍ دعوت، تٔتھۍ چھِ ونان شُکرانٕچ دعوت۔ تمے دۄہ گژھن مہمان انٕنۍ، تمے دۄہ گژھن ہمساے انٕنۍ، تمے دۄہ گژھن یار دوس انٕنۍ، تمے دۄہ گژھن غریٖب تہِ انٕنۍ۔ ییٚتہِ نہٕ صرف امیٖرنٕے یوت پرٛژھِو، یِم سوسایٹی منٛز غریٖب آسن، سۄ فرمٲو بدتریٖن ولیٖمہ۔ کیٛاہ فرمٲوُکھ؟ بدتریٖن ولیٖمہ، یتھ منٛز صرف رشتہٕ دارنٕے ہُنٛد، بڑٮ۪ن ہمساین ہُنٛد، بڑٮ۪ن لُکن ہُنٛد یی خیال تھاونہٕ، یِم غریٖب آسن سوسایٹی منٛز، تِہُنٛد یی نہٕ خیال تھاونہٕ کینٛہہ۔ سۄ فرمٲوُکھ بدتریٖن ولیٖمہ، بدتریٖن دعوت، یتھ منٛز غریٖب یِن نظر انداز کرنہٕ۔ آز چھُ بیٛاکھ رٮ۪واجا، گامُک گژھِ نہٕ رلُن پژھٮ۪ن سۭتۍ کینٛہہ۔ اکہِ دۄہ گوٚو گامہٕ کٮ۪ن، بیٚیہِ دۄہ گوٚو یِم زن خصوٗصی مہمانا آسن، تہٕ غریٖب نہ چھُ گۄڈٕنیُک دۄہ تہٕ نہ چھُ دوٚیمہِ دۄہہِ۔ مگر میانیو عزیٖزو، یہِ گٔے نہٕ دعوتِ ولیٖمہ۔ سوسایٹی ہُنٛد پرٛٮ۪تھ کانٛہہ طبقہٕ چھُ پننِس عزتس تہٕ وقارس منٛز اوٚنمُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ قولوا قولا، پنُن قول قرار کٔرزیو برابر، یصلح لکم اعمالکم، تُہنٛدٮ۪ن اعمالن کرِ اصلاح پروردگار، ویغفر لکم ذنوبکم، بیٚیہِ کرِ تُہنٛدٮ۪ن گۄناہن تہِ مغفرت پروردگار۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما، یُس اطاعت کرِ ربس، رسول اکرم صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ بٔڑ کامیٲبی گوٚو جنت الفردوسس اندر جاے، نارِ جہنم نِش نجات، تہٕ یہِ کامیٲبی کٔرِن دۄشوٕنی خاندانن، یتھ جماعتس عطا۔ مگر ییٚتہِ چھِ نکاحٕچ مجلس، نکاحٕچ کامیٲبی گٔے ترٛےٚ چیٖز۔ کٔژ چیٖز؟ ترٛےٚ چیٖز، تہٕ أتھۍ سۭتۍ کرو اختتام۔ گۄڈٕنیُک چیٖز، لتسکنوا الیہا، یِمن دۄن بٲژن، دۄن خاندانن گژھِ سکوٗن دیُن پروردگار، خصوٗصی طور گژھِ یِمن دۄن بٲژن دیُن أکِس اکھ نِش سکوٗن پروردگار۔ وجعل بینکم مودہ، یِمن دۄن بٲژن گژھِ مودت یعنی محبت دیُن انتہا درجُک پروردگار۔ ورحمہ، یِمن گژھِ أکِس اکھ سمجھنُک توفیق دیُن، یتھ أسۍ ونان چھِ میوٗچوَل انڈرسٹینڈنگ۔ یِم گژھن پانہٕ ؤنۍ میوٗچولی گژھٕنۍ انڈرسٹینڈ۔ یِم ترٛےٚ نعمژٕ گژھِ یِمن رۄب کرُن عطا۔ یہِ گٔے نکاحٕچ کامیٲبی۔ منٛگو رۄبس، یِمن کر سکوٗن تہِ عطا، محبت تہِ عطا، رحمت تہِ عطا، خۄشحٲلی عطا، کامیٲبی عطا، کامرٲنی عطا، خیر و بلٲیی عطا۔ یِمن دِ نزاع نِش، تکالیفو نِش، مصٲیبو نِش، مشکلاتو نِش نجات، بیمارن کر شفا، امواتن کر مغفرت، قرضدارن ہٕنٛدِس قرضس کر نکھوت، کورِ مالٮ۪ن پردٕ پوشی، گوٚبرٕ مالٮ۪ن پردٕ پوشی، مےٚ تہٕ حاضریٖنن پردٕ پوشی، طلبہ تہٕ طالبات کرُکھ کامیاب، زمیٖندار نانگار تہٕ سٲری طبقہٕ کرُکھ پننہِ دربار کامیاب و کامران۔ نرِ مزوٗرن کر پنٕنۍ یٲری، تاجر پیشن، مُلٲزِم پیشن، نانگارن کر پنٕنۍ یٲری، عیال بارن کر پنٕنۍ یٲری، مےٚ تہٕ حاضریٖنن ہٕنٛدۍ جٲیز حاجات کر روا، سٲنۍ دٲنِستہٕ نادٲنِستہٕ گۄناہ کر معاف۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بہٕ کرٕ گُزٲرِش محمد شفیع صٲبس، محمد شفیع شیخ صٲب ولد مرحوٗم غلام محمد شیخ صٲب ساکن بۄن دلگام۔ یِم چھِ ولی محترم، رۄب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ أسۍ سُنت جان، سُن نفس، عارف حسین نیاکو ولد غلام نبی نیاکو ساکن منٛز دہرا اسلام آباد سٕنٛدِس نفسس اندر بعوض مہر بصورت نقدی 50,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، ہوشیار احمد خان تہٕ محمد افضل شیخ، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو غلام نبی نیاکو صٲبس گُزٲرِش، یِم چھِ لڑکہٕ طرفہٕ وکیل محترم بذاتہ والد گرامی، رۄب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدین ہٕنٛز شہادت سۭتۍ، باقٕے مُسلمان حاضری اندر چھِ أسۍ سُنت جان و نفس عارف حسین نیاکو سٕنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا عارف حسین نایکہٕ سٕنٛدِ خٲطرٕ سُنت جان و نفس قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، اکھ چھُ محمد یوسف گنایی تہٕ بیٚیہِ چھُ عبدالرشید گنایی۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔